Allahu Samad. Lam yalid wa lam yulad wa lam yakul lahu kufuwan ahad. Bismillah ar-Rahman ar-Rahim. Allahu wahdahu la sharika lah. Wa ashhadu ये शामिल बढ़ गए हैं पढ़ना बस Han wahidan ahadan samadan faradan hayyan qayyum مگر اسہِ ٲس نہٕ یہِ اُمید کینٛہہ أسۍ ٲسۍ پرٛاران أمۍ سٕنٛدِس مہراز کَرنَس وۄنۍ چھِ أسۍ گورمٮ۪نٛٹَس أپیٖل کَران أمۍ سٕنٛدِ بَدلہٕ گژھِ کٲنٛسہِ نوکری اَسہِ یِنۍ دِنہٕ اَتہِ لٔج نہٕ پَیی أمِس کیٛاہ دٔلیٖل گٔے أمِس کیٛاہ دٔلیٖل گٔے ڈیوٗٹی دوران کیٛاہ دٔلیٖل گٔے أمِس یہِ اوس میٛٲنۍ بیمار نِمُت مطلب مَگدٕ رَچھُن کوٚرُن پَتہٕ لٔج أمِس آرمی منٛز بٔرتی سُہ اوس نہٕ مانان کہِ سُہ اوس دَپان اَسہِ کیٛاہ چھِ ژےٚ وَرٲے أسۍ کیٛاہ سہارَس پٮ۪ٹھ گوٚو تٔمۍ ترٛوو نہ مےٚ شوق بٔرتی منٛز گژھنَس پَتہٕ دوٚپنَس ییٚلہِ ژےٚ شوق چھُے گژھ ژٕ أمِس حظ گٔے وۄنۍ 18 ؤری مطلب نوکری کَران وٕنکٮ۪نَس بہٕ آرمی منٛز وۄنۍ اوس یِمَن اوس یُتُے یوتَن سہارٕ آز پَگاہ یی آز گٔے أمِس 2 ؤری یِن سُہ أسۍ کَرو أمِس کُنہِ جایہِ اوس نہٕ وَنان بہٕ کَرنہٕ بہٕ کَرنہٕ مطلب یِمو مۄکلیو یہِ سہارٕ تہِ وۄنۍ یہِ تُلِتھ ترٛایہِ اَسہِ مطلب یِمَن چھُنہٕ کانٛہہ سہارٕ یِم چھِ وٕنکٮ۪س پیٖرِ منٛز بٲژ زٕ Dayanand Sagar University. Live the dream.